يا ابن آدم تفرغ لعبادتي أملأ صدرك غنى وأسد فقرك اے بني آدم فارغ کر پنن پان میان عبادت خاطر کیا چون سین بر غنا سیت کم سیت دنیا سوری تمہ نیت چانی دل من نبر غنی بنک وأسد فقرك ساری ضروریات کرے پور کیا یہ وعدہ کرن پروردگار اس حدیث قدسی یہ دوہرا بھی یا ابن آدم کیا یا ابن آدم اے بنی آدم تفرغ لی عبادتی فارغ گس میان عبادت خاطر یعنی خوب وقت کر میان عبادت خاطر عمل و صدرک گنن چون سین بر گنا سیت و اسد فقرق چون غربت کر بہ دور چون محتاج کر بہ دور و الا تفل اگر چہ یہ کروت نہیں کیا نہ ملا تو یاد ہے کہ شغلن بہ آوراوت کامین مز تیت کامی پین اک کم ات اک کم یت اک کم یت اک دکان ہوتین بیاک ہوتین اک ٹو کھوڑ ہوت چن تن مال یت چن تن ڈون ہوت چن ژونٹ یت چن بادم ولا اسد فقرق چون غربت گس دور زاں یعنی چون احتیاج گس دور زاں پت ون سہ لمحوں نے خطا کی تھی صدیوں نے سزا پائی دوستو سبحان اللہ کیا تو نے سہارا نشینوں کو یکتا خبر میں نظر میں اذان سحر میں پگائل مدن مشر آئس تت صاحب صاحب تھی اشتہاس تت فرمائن تہوس سوئی کلبو پورمت ابو بکر صدیق اس پورمت اس دپان تہوس سوئی کلبو پورمت یہ دکاندار پڑھو کم کیا تو نے سہارا نشینوں کا یکتا یا رسول اللہ صلی اللہ علیہ وسلم یم سہارا نشین یم دیہاتن من روزان جنگلن من روزان خطرناک ڈاکو لٹیرے قتل و غارت کران ننگے طواف کران شراب چون دوز من خبر کھوتا ناز یم سہارا نشین یم بنو تھی لال پھل بے مثل یکتا کیا گو بے نظیر یوت ہک نو کائنات کہیں یت خبر میں نظر میں اذان سحر میں کیا صدق مقال کیا شیمن تصور کیا شیمن نیت کیا شیمن اذان سحر میں یہ جب آئیں کرے مقابل کا طلب جس کی صدیوں سے تھی زندگی کو وہ سوز اس نے پایا انہی کے جگر میں زندگی اس دپن میں بس کہاں قدر کروں زندگی کو اس طلب جس کی صدیوں سے تھی زندگی کو زندگی اس چھاڑن ہت بدی وری اس ستمس طلب کیا اس زندگی اس طلب کیا اس طلب اما وہ سوز اس نے پایا انہی کے جگر میں سہ سوز وچ تم زندگی دن بھاڑا میون سوز کس من سہ وچ تہندی جگرن مز تہندی شینن مز دوستو خلاص یہ کہ اس امتی محمد رسول اللہ صلی اللہ علیہ وسلم نافرمانی سیت زین نہ کانہ کیا ہارے پریشان گس دنیا مز تل سختی تو پریشانی مرن پچس پگارس کشف کرامات گئی بزرگن آز تس کشف کرامات ول تر چھ شاخ کہین بہ اکات پر قسم تہ ہیت مگر اس ہکن کشف کرامات ولی بنت اچھ پن پتہ اچھ فجر نماز کعبس مجھے کشف کرامات کیا ہاو اس موبائلس پہ ہکن وابو کرت پنس پانس اس کیا کرامت ہاو مگر تم تیت افراد تس لیے ضروری انسانس یہ سوچن کہ مے گھس خطا گھن یت زندگی مز خدا مطلب زن گو مے گھس غفلت گھن کی لمحوں نے خطا کی تھی کیا صدیوں نے سزا پائی صدیوں نے معمولی خطا گھس دنیا مز غفلتس مز گھس انسان حرام کے وغیرہ سزا چھس تلن بہرحال مے اس آیت پجے مے تو برون کن تات ہچ میں تشریح کرت کی اصل اس مز روایت اک بیان کریں حضرت ابو ذر غفاری رضی اللہ تعالیٰ عنہ فرماون دخلت علی رسول اللہ صلی اللہ علیہ وسلم بہ گوس خدمت مز حاضر رسول اللہ صلی اللہ علیہ وسلم مے کور عرض اوسینی کیا مے کور عرض یا رسول اللہ صلی اللہ حضرت مے کہتے ہو نصیحت کیا فر اوسی کا بتقوی اللہ کیا فانه ازین لامرک کلہ فرموس ابو ذر بہ سچ وصیحت کرن
خدایش کھوج کیا اسی کا بھی تقو اللہ متقی بن کیا بن پرہیزگار بن خدایش کھوجن وول بن فإنه أزين لأمر كله چون ساری زندگی بن خوبصورت کیا بن کم سید خوف خدایش سے یہ دن آج تین انسان خدایش خوف خدایش ڈر یہ خوف خدایش عجیب چیز پتہ چھ نگران ضرورت کی حضرت شیخ فرما شیخ زکریا علیہ رحمہ مے ہسا کس نگرانی پن والد صبن حضرت مولانا یحییٰ صٲب رحمۃ اللہ علیہ کت کٹ کرنم نگرانی زن اس بہ مجرم زن اس مجرم یوت نی کہ مجرم قیدی مجرم قیدی کی طرح اس نے میری نگرانی کی کانس سی اس کت کر اجازت اگر وچن کانس لڑکا سی کت کر پیٹ چپا تڑک پڑھنا کس اس اخ اس پان پڑھنا بیس پڑھنا چچا جان حضرت مولانا الیاس رحمۃ اللہ علیہ امس اس نیس نش پڑھن اجازت اجی کتاب اس پڑھنا مول اج اس پڑھنا پتر اج اس پڑھنا پتر عجیب عجیب واقعہ تہد حضرت شیخ علی آبیتی مز بہرحال فرمو کہ پندہن ورین کچن پندہن ورین اس کال اس حافظ تہ بنیومت عالم تہ بنیومت نگرانی پین پت پین تہ ماتامال پاتامال کتہ گیو یکدم پانس سی اس نیون پانس سی سنان پانس سی نیون پانس شیخ فرماون اک دہ اس مے اصل پلو لگمت کہتا ہے بس بی چپن وپن اس نیون ماتامال کیو یتس کال اس وڑیل آ دہ پٹھے تو دلہا بن گیا ہے دہ پٹھے بہرحال فرمو اک دہ فرمو مے والد صبن فرمو زکریا جی ابو جی جاؤ تم آزاد ہو کیا نیت چھ آزاد بہ کرن ات پہ نگرانی کوئی نگرانی نہیں تم بالکل آزاد ہو جو مرضی ہے وہ کر لو جہاں جانا ہے جاؤ بوس حیران پوچھ ابو جی کیوں ابو جی اس لیے کہ تمہارے دل میں اللہ کا خوف آ چکا ہے اس لیے کہ تمہارے دل میں اللہ کا خوف تینس دلس مجھ آمد خدا سے خوف اب میری نگرانی کی ضرورت نہیں اب میری نگرانی کی خدا سن خوف چھ تس دولت قسم پروردگار سن نگران ہن ضرورت چھن کی مالس چھن تمس اولادس نگرانی کرن کی یمس اولادس دلس مز خوف خدا آس تمس کوڑ چھن نگرانی کرن ضرورت کی یمس دلس مز خوف خدا آس تمس ملازمس چھن نگرانی کرن ضرورت کی سی سی کیمرہ چھن لگاون ضرورت کی یمس خوف خدا آس تمس سیلز مینس چھن نگرانی کرن ضرورت کی یمس دلس مز خوف خدا آس اور اسلام جو یچن کہ بندوں کے دل میں اللہ کا خوف آئے کیا یہ سی سی کیمرے ویمرے تو خراب بھی ہو سکتے ہیں نا بہ گئی اس مدرس والی سے کس نش بہرحال اللہ تعالیٰ کرن تمس گری کے رحمت سہ گزرو تو بہ چاس اوتان اس نمی وچمت کی تت وچ مے امس اتی بروٹ کن سہ ایل سی ڈی چھ بوڑ مانیٹر چھ وسا ون تہ کیا کتھان بہرحال ات مز وچ مے یم کمرہ یون بوزن اڑی اڑی نا ہو کمرہ یہ کمرہ کتھان زٕ ژور پانژھ یتھ مجھ سے یہ کیا حض دون یہ کیمرہ لگت نبر مدرسس مطبخس مطبخ کچن مطبخس مز اور آنگنس مز گراؤنڈس مز تتن تین ہوتین تھی کلاس رومن مز کمن مز کلاس دون ہت حض آرام کور تن کیا کور کن پہ یعنی پہ سی سی کیمرہ لگو تن پہ کور آرام کیا کور دون لڑکہ بنے تہذیب یافت کیا بنے مہذب کیا تمہن چھ پتہ کہ دفتر مجھ محتم صاحب وچن اس پریت کن مہذب بن تو دپن دنگا فساد نہیں کہین نت لڑکہ کرنا دنگا فساد خاص طور سے مدرسن مز کہ مچار اور یور دن کن ہمیں بند اتنی ٹور بج ڈگر پہ شام تین تراؤن یل تو پہ عبی اس یہ جذب کر پور کن سات گا حالس مز کت مز بیٹس کت یہ کتنا کٹ پھٹ مت ادس آئی بال مس اور کت بال تو اور کیا کم ٹینس بال کیا چلو بہرحال ون پریت کن جائے جائے تھوک لگت کس سی سی کرم تک لڑکہ چھ بہت تہذیب سان دن تک پہ کور آرام مے تو اچھا کافی کیمرہ چھ کیا کیمرہ کا ڈر کس کا تو ایمان والے کو کیمرہ کا ڈر نہیں ہونا چاہیے ایمان والے کو اللہ کا خوف ہونا چاہیے کیا ایسا آسن کن کیمرہ تو خراب بھی ہو سکتا ہے اکی جائے اس مارکیٹ آت تک تم افسر تم لوڑ سی دون پہ پتہ نفرا اکس بزرگس نش دس فلن جائے چھ فلن علاقہ تتہ نا تدس آب رلاؤن کھین کیا
فلٲنۍ چیٖز چھِنہٕ کَران کِہیٖنۍ فلٲنۍ چیٖز چھِنہٕ کَران کِہیٖنۍ، تَپٲرۍ ہیٚکہِ نہٕ زٔنۍ پٔکِتھ وَڑنٕے کِہیٖنۍ۔ تہٕ حضرت مُفتی صٲبَس فرموُس کہِ فرموُکھ یہِ اللہ کہِ خوف کہِ وجہ سۭتۍ کہِ ڈنڈے کہِ خوف کہِ وجہ سۭتۍ کیٛاہ؟ دوٚپُن حظ ڈنڈے کہِ خوف سۭتۍ کِس۔ حضرت فرموُس ڈنڈے کو تو گُن بھی لگ سکتا ہے، دوٚپُن حظ ڈنڈَس ہیٚکہِ لٔگِتھ کیٛاہ کیوٚم مۄکلیو قٕصہٕ۔ اس لیے فرموُس اوسُے کبھی تقوی اللہ۔ اے ابوٗ ذر، بہٕ چھُسے ژےٚ نصیٖحت کران، خوفہِ خۄدا کَمیُک؟ اللہ کا خوف۔ کیٛاہ اللہ کا خوف؟ جس کو ہوگا نگرانی کی ضروٗرت نہیں۔ حضرت عبداللہ ابن عمر فرماو رضی اللہ تعالیٰ عنہ، بہٕ اوسُس سفرس منٛز، کتھ منٛز مےٚ وٕچھ ژھاوٕلۍ رچھن جوان اکھ، مےٚ سو جوانو السلام علیکم۔ وعلیکُم السلام۔ وعلیکُم السلام حظ، مےٚ دۄدٕ کِلوا چاو۔ کیٛاہ؟ تٔمۍ دوٚپ اَتہِ حظ بہٕ حظ چھُس غلام، مٲلِک چھُس نہٕ کیٚنٛہہ، تہٕ یِم حظ چھِ مٲلکہٕ سٕنٛز۔ دوٚپمَس آ چھُ مٲلکہٕ سٕنٛز دۄد چاونا؟ دوٚپُن مےٚ نہ حظ چھُ اِجازتی، مےٚ نہ حظ چھُنہٕ۔ حضرت دوٚپ فرمٲے أمِس کَرو اِمتِحان، کیٛاہ کَرہوس؟ فرموُس اچھا ٹھیٖک چھُ، ژھاوجہِ اَکھ دِنۍ تیٚلہِ اَسہِ، ژےٚ چھے واریاہ ژھاوجہِ، ہَتھ زٕ ہَتھ ڈاے ہَتھ۔ تہٕ دوٚپمَس نہ حظ مےٚ ووٚن بہٕ چھُس غلام تہٕ مےٚ چھُنہٕ اِجازت۔ دوٚپمَس نہ ژھاوجہِ اَکھ دِنۍ، أسۍ دِمہوے پونٛسہٕ۔ تہٕ مٲلِک کیٛاہ، سُہ کیٛاہ گُزرایا؟ اہن حظ ییٚمِس زٕ ہَتھ ژھاوجہِ آسہِ سُہ گوٚو، ییٚمِس ژور ژھاوجہِ آسن سُہ دَپہِ پَمَے یِمَے ترٛے تہٕ ژوٗرِم کوٚت گٔے۔ ییٚمِس زٕ ہَتھ آسن سُہ کَتہِ گُزرایہِ؟ اگر سُہ گُزرایہِ تہِ پَتہٕ اگر اَکھ زٕ کَم گژھن دَپہِ گٔنٛز پھِرُکھ کیٛاہ گوٚو۔ دوٚپنَس دِ ژھاوُج اَکھ وۄنۍ، أسۍ نِمون پانَس سۭتۍ، وَتہِ وَتہِ کھیٛاناوون، بہٕ چَمہوس دۄد۔ تہٕ دوٚپنَس نہ حظ میٛانہِ نِش چھَنہٕ کِہیٖنۍ، بہٕ نہ چھُس مٲلِک کیٚنٛہہ۔ حضرت دوٚپ پوٚرمُت تہٕ یاد گوٚو مٲلِک چھُ وٕچھُن، یاد گوٚو مٲلِک چھُ سُہ نہ چھُ ییٚتہِ۔ دوٚپنَس آیِن اللہ، کیٛاہ دوٚپنَس؟ دوٚپنَس مٲلِک چھُنہٕ وٕچھان کیٚنٛہہ، خۄداے کوٚت گوٚو سُہ چھُنا وٕچھان۔ حضرت دوٚپُن بہٕ گوٚژھ آران، پاک پروردِگارا یہِ گوٚو تیٖر رَچھن وول، کیٛاہ گوٚو؟ أمِس چھُ یوٗت خۄداے سُنٛد خوف تہٕ تقوا۔ مےٚ دوٚپُس چلو ٹھیٖک، مرحبا ٲسۍ نَے۔ مےٚ ترٛوو یہِ ہسا یہِ ٹھیلہٕ مُژروُم، اَتھ منٛز آسن ژۄچہِ اَنِمَژٕ بیٚیہِ سیُن۔ مےٚ دوٚپُس وَلہٕ گوٚبُر میون، ژےٚ کوٚرتھَس بہٕ خۄش، وَلہٕ کھےٚ مےٚ سۭتۍ ژوٚٹ۔ کیٛاہ وَلہٕ کیٛاہ کَرٕ بِسمہِ اللہ؟ دوٚپنَس اِنی سایِم، بہٕ حظ چھُس روزدَر۔ کیٛاہ حظ چھُس؟ دوٚپُس ہَتہٕ آز نہ چھُ ماہِ رمضان، نہ چھُ بوٚڑ دۄہ، بٔڑۍ دۄہ چھُنہ آسان واریاہ، پنٛدہِم شابان تھوز تھاو سا روزٕ، دٔہِم محرم تھاو سا روزٕ، نٔیِم محرم تھاو سا روزٕ، آز چھُنہٕ کانٛہہ تیُتھ بوٚڑ دۄہ اَتہِ کانٛہہ۔ تہٕ دوٚپنَس چھُکھ روزدَر؟ دوٚپنَس اہن حظ بہٕ چھُس روزدَر۔ دوٚپنَس کیٛازِ؟ دوٚپنَس یہِ جوٲنی کَتہِ بَنیم پَتہٕ بیٚیہِ، یہِ وقت کَتہِ، زندگی کَتہِ بَنیم بیٚیہِ؟ بہٕ چھُس دۄہَس آسان تِمَن تیرٮ۪ن سۭتۍ ییٚتی، سار چھُس کھٮ۪وان گَرِ، وۄنۍ ییٚلہِ یورٕ واپَس گژھٕ پَتہٕ کَرٕ اِفطار گَرِ۔ کیٛاہ کَرٕ؟ اِفطار کَرٕ گَرِ۔ بہٕ چھُس آسان دۄہَس تیرٮ۪ن سۭتۍ، زیادٕ مَشقت چھَم نہٕ کِہیٖنۍ۔ فرمونَس مےٚ وَن تہٕ ایڈرَس، کیٛاہ یہِ مٲلِک کُس چھُے ژےٚ؟ تٔمِس کیٛاہ اوس تَتھ؟ دوٚپمَس پھلٲنۍ۔ حضرت ووٚنُم ٹھیٖک چھُ، سفرِ پٮ۪ٹھ آیہِ واپَس۪۔ حضرت گٔے أمِس أہٕنٛدِس مٲلکَس نِش، دوٚپنَس ہے یہِ غلام ہٮ۪مہٕ ہن بہٕ کیٛاہ؟ یہِ پَنُن غلام دِتُن مےٚ۔ تٔمۍ دوٚپُس حضرت مےٚ چھِ تیٖر رَچھان یِہوٚے، تیٖر رَچھان۔ دوٚپنَس تیٖر تہِ ہٮ۪مہٕ بہٕ کیٛاہ؟ دوٚپنَس نہ حظ تیٖر چھِ مےٚ پَنٕنۍ ضوٚرَتھ، مگر چٲنِس لِحاظَس کیٛاہ کَرٕ؟ چھُنہ صاحب صٲب، اَتہِ لوٚگ نہٕ أمِس چارٕ کِہیٖنۍ۔ دوٚپنَس ٹھیٖک حظ، اَدٕ حظ ییٚلہِ تُہۍ فرماوُن چھِ تہٕ بہٕ کَرٕ بَدَل اِنتِظام تہٕ بہٕ رَٹہٕ پونٛسہٕ تہٕ اَپٲرۍ اَنہٕ۔ دِتنَس تیٖر سورُے تیٖر رٮ۪واڈ۔ دوٚپنَس ٹھیٖک کٲتیٛاہ؟ دوٚپنَس ییٖتۍ۔ دوٚپنَس تِم کَتہِ وٕنکٮ۪س؟ دوٚپنَس تِم چھِ پَلٲنۍ جایہِ آسان سُہ رَچھنہٕ گوٚمُت۔ دوٚپمَس آ مےٚ چھِ پَتہٕے۔ غلامَس تہِ کوٚرُکھ سودا۔ کٔمِس؟ آو حضرت عبداللہ ابن عمر، أمۍ سٕے جوانَس نِش۔ أمۍ پرٛزنوو السلام علیکُم۔ وعلیکُم السلام۔ دوٚپمَس گوٚبرا ٹھیٖک پٲٹھۍ چھُکھ؟ اَصٕل پٲٹھۍ۔ دوٚپمَس دوٚپمَس مےٚ آے تِم ژھاوجہِ مٔلۍ۔ کیٛاہ مےٚ حظ یِم ژھاوجہِ مٔلۍ؟ نہ حظ دَپ اللہ تعالیٰ کٔرِنۍ برکت ہَتھا، کیٛاہ کٔرِنۍ؟ راٹھ حظ تہٕ بہٕ درٛاس۔ دوٚپ دَپ وارٕ بوز یوکُن، مےٚ آے ہیوٚتُکھ ژٕ تہِ مٔلۍ کیٛاہ؟ دوٚپمَس اِنا اللہ وَنہِ نہ راجوٗن، بہٕ ہیوٚتُس حظ مٔلۍ۔ دوٚپمَس اَدٕ کیٛازِ؟ دوٚپمَس ہے بہٕ ترٛاوہَن نہٕ یہِ پَنُن آقا کیٚنٛہہ، یہِ چھُ مےٚ رَچھان واریاہ۔ کیٛاہ چھِ مگر وۄنۍ؟ دوٚپمَس سودا گوٚوا؟ دوٚپمَس سودا گوٚو۔ دوٚپمَس مطلب سُہ گوٚوا رٲضی اَتھ پٮ۪ٹھ؟ دوٚپمَس دوٚپمَس مےٚ چھُ تعجُب گژھان تٔمۍ کِتھ کٲٹھۍ کُنُس بہٕ، تٔمِس اوسُس بہٕ ٹوٹھ، مےٚ اوس سُہ ٹوٹھ۔ دوٚپنَس مگر مےٚ آے ہیوٚتُکھ سُہ۔ چلو وَلہٕ حظ علامہ خیر۔ دوٚپنَس آ وۄنۍ بَس تہٕ اَکھ چیٖز۔ دوٚپمَس کیٛاہ؟ دوٚپنَس مےٚ ہا کوٚرُکھ سُہ آزاد۔ کیٛاہ کوٚرمُکھ؟ تیٖر گٔیی حدی، تیٖر گٔیی۔ دوٚپمَس مےٚ کوٚرُکھ سُہ آزاد، تیٖر گٔیی حدی، نیر گژھ۔ اوٚتانۍ اوس رَچھان سُہ تیٖر، بہٕ ٲسۍ ییٚتہِ غلام، کیٛاہ اوس رَچھان؟ وَمَن یَتَّقِ اللّٰہَ یَجْعَل لَّہُ مَخْرَجًا وَیَرْزُقْہُ مِنْ حَیْثُ لَا يَحْتَسِبُ۔ وٕچھِو دیٖندٲری تہٕ تقوا پرہیزگٲری۔ غۄلٲمی منٛز کوٚرُن آزاد، وۄنۍ روٗد نہٕ غلام کیٚنٛہہ۔
اور یم تیر رچھن اس اوتان بحثیت غلام دوستو تہند مالک بنو پروردگارن اس لیے فرموس اوسی کے بتقو اللہ فین ازن الامریکہ کلی ادے کٹ فرموس پتہ پانچ اٹھ ارشادات آیت پڑھ میں یا ایہا الذین آمنوا اتقوا اللہ